السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، اکھ لڑکہٕ یُس زن أکِس 23 ؤرشہِ کورِ سۭتۍ چھُ آسان 6 ؤرین رِلیشنہِ منٛز، تہٕ اتھ دوران چھُ أمِس کورِ سۭتۍ یہِ واریاہ زیادٕ غلط کران۔ لگاتار چھُ آسان أمِس یِمن 6 ؤرین الگ الگ جاین پٮ۪ٹھ نِوان، تہٕ تتہِ چھُ آسان أمِس کورِ سۭتۍ غلط کران۔ دوستو، سوشل میڈیاہس پٮ۪ٹھ چھِ أکِس 23 ؤرشہِ کورِ ہٕنٛز اکھ ویڈیو کلپ وٕنکیٚس واریاہ تیزی سان وائرل چلان، یتھ منٛز سۄ پنٕنۍ سٹوری چھِ ونان کہِ کِتھ کٔنۍ کوٚر أکۍ لڑکن تٔمِس سۭتۍ لگاتار 6 ؤرین واریاہ زیادٕ غلط۔ دوستو، یہِ ویڈیو چھُ پوٗرٕ کشمیر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر کشمیر کٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ۔ اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرائب، چینل کٔرۍزیو سبسکرائب، سۭتی کٔرۍزیو بیل آیکن پریس، ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سوشل میڈیاہس پٮ۪ٹھ چھِ أکِس 23 ؤرشہِ کورِ ہٕنٛز اکھ ویڈیو کلپ واریاہ تیزی سان وائرل، یتھ منٛز سۄ پنٕنۍ سٹوری چھِ ونان۔ اتھ سٹوری منٛز چھِ یہِ ونان کہِ مےٚ ہسا تھوٚو أکِس لڑکس سۭتۍ فرینڈشپ، یُس زن اسہِ ہمسایہِ اوس، تہٕ یُتھُے اسہِ فرینڈشپ تھٲو، تمہِ پتہٕ یُتھُے کینٛہہ ٹایم گوٚو تہٕ پتہٕ ہسا تھوٚو مےٚ أمِس سۭتۍ رِلیشن۔ یہِ رِلیشن روٗز تقریباً 6 ؤرین، تہٕ یِمن 6 ؤرین روٗد یہِ مےٚ سۭتۍ لگاتار غلط کران، الگ الگ جاین پٮ۪ٹھ خانٛدرٕ کِس ناوس پٮ۪ٹھ۔ اُہُنٛد وَنُن چھُ، أمۍ لٔڑکَن ہسا دیُت مےٚ دھوکہٕ۔ یُتھُے پَتہٕ خانٛدرُک ٹایم ووت تہٕ پَتہٕ لوٚگ أمۍ وَنُن، مےٚ مانَن نہٕ گَرِکۍ کینٛہہ، تِکیٛازِ ژٕ چھَکھ غریٖب تہٕ أسۍ چھِ أمیٖر۔ دوستو، یہِ ویڈیو چھُ پرٛٮ۪تھ أکِس کورِ ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، تِکیٛازِ یہِ چھُ اَکہِ قٕسمُک سکیم۔ یہِ سکیم ہیٚکہِ کٲنٛسہِ تہِ کورِ سۭتۍ گٔژھِتھ۔ یَتھ ویڈیوَس منٛز چھُس بہٕ پرٛٮ۪تھ أکِس کورِ یہِ رِکویسٹ کران کہِ تُہۍ روٗزِو یِمو سکیمو نِش ہُشار، تِکیٛازِ یِژھ اَکھ غلطی ہیٚکہِ أکِس کورِ ہٕنٛز پوٗرٕ زِندگی برباد کٔرِتھ۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتُے تام، مگر تُہۍ دیٖزیو کمنٹَن منٛز پَنٕنۍ پَنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرۍزیو سبسکرائب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوَس منٛز، توٚتام تُہۍ سارنٕے خۄدا حافظ۔